یُتھ نہٕ تُہۍ تہِ ٲسِو نٮ۪مازٕے یوت پرن وٲلۍ، ییٚلہِ زکاتٕچ وٲرۍ واتہِ، پتہٕ دِیِو ژھٮ۪پ۔ نہ، ییٚمِس تہِ گرس اندر 40,000 ؤریس جمع، سُہ گژھِ 102 رۄپیہِ الگ۔ اگر نہٕ دیُتُن، ڈیکس تٔرۍتنس نشان نٮ۪ماز پران پران، کمرس گژھۍتنس کوٚب نٮ۪ماز پران پران۔ فرماوُن، تٔمۍ سٕنٛز نٮ۪مازٕے نہٕ قبوٗل یُس نہٕ زکوٰۃ ادا۔ سٲیِل چھُ ونان، فرماوان، "وآتيت زكاة مالي"، بیٚیہِ دِمے پننِس مالس زکوٰۃ۔ حج اوس نہٕ اوٚتام فرض گوٚمُت، وۄنۍ کوٚرُن سوال، "فممن أنا"، مےٚ کُن تھٲیزیو توجہ۔ ییٚلہِ بہٕ یہِ کردار ہٮ۪تھ گُزرٕ، "فممن أنا"، مےٚ ؤنۍتو پگاہ کمن سۭتۍ آسہٕ بہٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ چھُ سوال کران پیغمبر اکرم صلی اللہ علیہ وسلمس۔ رسول اللہ صلی اللہ علیہ وسلم چھِس وۄنۍ جواب دِوان، تُہۍ تہِ بوٗزِو۔ "من مات على هذا كان مع النبيين والصديقين والشهداء والصالحين"۔ فرماوان چھِس، یُس اتھ کردارس تہٕ گُفتارس تہٕ رفتارس پٮ۪ٹھ موت لبن وول بنہِ، ییٚمِس توحید و سنت برابر مرنہٕ کِس وقتس تام پوشہِ، ییٚمِس پانٛژھ وقت نماز مرنہٕ کِس وقتس تام دی ادا کرنُک توفیق پروردگار، یُس برابر ماہِ رمضان چہِ روزٕ تھایہِ تہٕ قیام کرِ، یُس برابر پننِس مالس دی زکوٰۃ، "فممن أنا"، مےٚ وَن حض، بہٕ کمن سۭتۍ آسہٕ پگاہ؟ فرموس، "من مات على هذا"، یُس اتھ کردارس پٮ۪ٹھ گُزرِ، "كان مع النبيين والصديقين والشهداء والصالحين"۔ یُتھ میون اُمتی تھٲیِن پس، یُتھ میون اُمتی تھٲیِن یقین، پگاہ تُلٮ۪س پروردگار النبیین والصدیقین والشہداء والصالحین۔ فرماوان، یِتھ پٲٹھۍ ہوو رسول اکرم صلی اللہ علیہ وسلم۔ فرمونکھ، "هكذا ونصب إصبعيه"، یِتھ پٲٹھۍ ہووُکھ اشارٕ پننٮ۪ن دۄن انگُشتہِ مبارکن ہُنٛد۔ فرموکھ، یِتھ پٲٹھۍ یِمن دۄن انگجن چھُ پانہٕ ؤنۍ نزدیٖکی، یِتھے پٲٹھۍ دِیہِ یِتھِس صاحبس پگاہ کمن سۭتۍ جاے؟ النبیین والصدیقین والشہداء والصالحین۔ یہِ سٲیِل گوٚو خۄش۔ يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دلبر تہٕ دلدار محمد، چشمن ہُنٛد شہجار محمد۔ دلبر تہٕ دلدار محمد۔ عرش کیاگن کوٚر مبعوث، عرشٕکۍ آنگن کوٚر مبعوث، کُلہِ عالمُک سردار محمد، کُلہِ عالمُک سردار محمد۔ سیٚکہِ صحراون بنجرن منٛز، سیٚکہِ صحراون بنجرن منٛز پھٔلراوان گُلزار محمد، پھٔلراوان گُلزار محمد۔ یتھ نارس کُن دوران لوٗکھ، یتھ نارس کُن دوران لوٗکھ، ژھٮ۪وراوان سُہ نار محمد، ژھٮ۪وراوان سُہ نار محمد۔ مانن والٮ۪ن ہیٚچھناوان ہمدردی ایثار محمد۔ لیکھِتھ سورُے مگر کُنہِ ما پوٚر، لیکھِتھ سورُے مگر کُنہِ ما پوٚر، کٲنٛسہِ دِوان آزار محمد، کٲنٛسہِ دِوان آزار محمد۔ چشمن ہُنٛد شہجار محمد صلی اللہ علیہ وسلم۔ واجب الاحترام ذی وقار پروفیسر بشیر احمد نہامی المدنی حفظہ اللہ، صدر تحصیل، ناظم تحصیل، ناظم تبلیغ، برادرم عزیزم گلزار احمد السلفی، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری۔ درود و سلام بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروفیسر بشیر احمد نہامی المدنی حفظہ اللہ کے ساتھ ساتھ یہاں پہ اس مجلس میں جامع اہل حدیث امرتسر کے خطیب و امام بھی تشریف فرما ہے۔ آپ کو اللہ نے علمی بصارت سے نوازا ہے۔ وقت کی قلت ہونے پر ہم قبل از وقت ہی اپنے مہمان ذی وقار سے معذرت خواہ ہے کہ ہم شاید اس مجلس میں آپ کے لیے وقت بہم کرنا ناممکن سمجھتے ہیں، اس لیے انشاءاللہ آنے والی جو مجالس ہے، ابھی آپ کا تشریف یہاں پہ ہے، آنے والے جو اجتماعات ہیں، اس میں انشاءاللہ قبل از وقت ہی ذمہ داران سے ہم رابطہ رکھیں گے اور آپ کے لیے اس ضلعی جمعیت میں جو دو عظیم اجتماعات کل اور پرسوں ہونے جا رہے ہیں، اس میں آپ کے لیے وقت کا تعین کیا جائے گا انشاءاللہ۔ اللہ تعالیٰ ہن چھِ أسۍ تتھ اُمتس اندر کٔرمٕتۍ پٲدٕ، یتھ اُمتس واریاہ خصوصیات۔ یِمن خصوصیاتن منٛز اکھ خصوصیت کٔرٕکھ بیان، نحن الآخرون، میانیو اُمتیو، أسۍ چھِ ترتیب لحاظ ٲخری اُمت، مگر السابقون یوم القیامہ، أسۍ چھِ قیامت دۄہ سبقت حٲصِل کرن وٲلۍ۔ ونحن اول من یدخل الجنہ۔ یِمن سبقتن منٛز چھِ اکھ سبقت یہِ اَسہِ، اللہ تعالیٰ کرِ ییٚتھۍ اُمتس گۄڈٕنیتھ جنتس اندر دٲخل رۄبیت جماعتس سان، سانٮ۪ن والدینن سان۔ پروردگار، ییٚمہِ اطراف اکناف کٮ۪ن مسلمانن سان۔ آمین یا رب العالمین۔ یِمن خصوصیاتن منٛز چھُ دوٚیِم خصوصیت ترمذی 2546، حدیث نمبر بروایت حضرت بریدہ رضی اللہ تعالیٰ عنہ، أهل الجنة 120 صف۔ میانیو امتیو، ییٚلہِ اولین و آخرین گژھن جمع، یِمن جنت دی پروردگار، تِمن کرِ اللہ تعالیٰ صفن اندر جمع۔ پروردگار، اسہِ تہِ تھٲوزِ جنتی صفن منٛز۔ آمین یا رب العالمین۔ یِم صف بنن 120 صف، یِم بنن 120، ٹوٹل آسن 110 صف۔ کٔژ؟ 120 صف۔ 120 صف آسن، 20، بیٚیہِ آسن 100۔ 120 صف آسن۔ 80 من هذه الأمة۔ یِمن 120 منٛز آسن 60 ییٚمہِ اُمتٕکۍ۔ پٔرِو الحمدللہ، الحمدللہ۔ 120 صفن منٛز آسن 60 صف ییٚمہِ اُمتٕکۍ، و40 من سائر الأمم، اور باقی 40 آسن باقی اُممن ہٕنٛز، باقی ومتن ہٕنٛز، یتھ کٲشِر پٲٹھۍ ونان۔ ییٚمہِ اُمتٕکۍ آسن 60 صف بفضل اللہ تعالیٰ۔ امہِ برونٛہہ کٔژ اُمت چھِ آمژٕ؟ سنن ترمذی کہِ حوالہٕ، أنتم تتمون 70 أمة، تُہۍ چھِو 70 اُمت مکمل کرن وٲلۍ۔ گوٚو، ییٚمہِ حدیث تل چھُ فکرِ تران، اسہِ برونٛہہ چھِ آمژٕ 69 اُمم۔ کٔژ اُمم؟ 69۔ أسۍ چھِ 70 اُمم، یعنی 70 اُمت، یِمن اللہ تعالیٰ ہن یہِ شرف دیُت، ییٚمہِ اُمتٕکۍ آسن 60 صف، یِمن جنت دی پروردگار۔ پروردگار، یتھ سٲرسٕے جماعتس کٔرزِ جنت عطا۔ آمین۔ یِہوٚے چھِ کامیٲبی تہٕ اصلاح معاشرہ تہٕ مسجد۔ أسۍ کیازِ چھِ مسجد بناوان؟ أسۍ کیازِ چھِ اجتماع کران؟ کامیاب کُس گوٚو وۄنۍ؟ ییٚمِس رۄب دی جنت۔ کامیاب کُس گوٚو؟ ییٚمِس رۄب دی نجات از نارِ۔ یی چھا؟ آ، یِہوٚے چھِ حقیٖقی کامیٲبی۔ یہِ دستار، یہِ کارا کُلی، یہِ صدارت، یہِ وزارت، یہِ منصب، یِم بنگلہٕ، یِم ہوٹل، یہِ زٔمیٖن، یہِ زِراعت، یہِ جایداد، یہِ دینار، یہِ درہم، یہِ آسوٗدٕ حٲلی، یہِ ایگریکلچر لینڈ، یہِ سورُے دُنیا، یہِ چھُ عارضی تہٕ وقتی، چھُنا؟ کیازِ رۄبن کیٛاہ ووٚن؟ كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام۔ میانیو عزیزو، میانیو شفیقو، دۄہا بنیو، سٲیِل آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح ابن خزیمہ کے حوالہٕ، ابن حبان کے حوالہٕ، مسند احمد کے حوالہٕ، عمرو بن مرہ الجہنی رضی اللہ تعالیٰ عنہ راوی حدیث، جاء رجل إلى النبي صلى الله عليه وسلم، شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، أرأيت إن شهدت أن لا إله إلا الله وأنك رسول الله صلی اللہ علیہ وسلم۔ میٲنِس سوالس دِیِو جواب۔ یہِ چھُ فرماوان رسول اکرم صلی اللہ علیہ وسلم۔ مےٚ ؤنِو حض، اگر بہٕ شہادت دِمہٕ، شهدت أن لا إله إلا الله وأنك رسول الله، بہٕ دِمہٕ گوٲہی کٕہٕنۍ چھُنہٕ معبوٗدِ برحق، بہٕ دِمہٕ گوٲہی کٕہٕنۍ چھُنہٕ مسجوٗدِ برحق، بہٕ دِمہٕ گوٲہی کٕہٕنۍ چھُنہٕ مأویٰ تہٕ ملجا، بہٕ دِمہٕ گوٲہی کٕہٕنۍ چھُنہٕ شفا سوزن وول، بہٕ دِمہٕ گوٲہی کٕہٕنۍ چھُنہٕ رزق رسا، بہٕ دِمہٕ گوٲہی کٕہٕنۍ چھُنہٕ مشکل کشا، بہٕ دِمہٕ گوٲہی کٕہٕنۍ چھُنہٕ حاجت روا، بہٕ دِمہٕ گوٲہی کٕہٕنۍ چھُنہٕ کائناتس اندر تھوٚد تُلن وول، بہٕ دِمہٕ گوٲہی کٕہٕنۍ چھُنہٕ کائناتس اندر اولاد دِنہٕ وول، بہٕ دِمہٕ گوٲہی کٕہٕنۍ چھُنہٕ کائناتس اندر دستگیری کرن وول سوائے حضرت اللہ جل جلالہ۔ لا الہ الا اللہ چھِ یِم سٲری معنی۔ لا الہ الا اللہ کیٛاہ چھِ یِم سٲری معنی۔ بہٕ دِمہٕ امِچ گوٲہی، بیٚیہِ دِمہٕ بہٕ گوٲہی، وَأَنَّكَ رَسُولُ اللَّهِ صلی اللہ علیہ وسلم۔ بہٕ دِمہٕ گوٲہی تُہۍ چھِو تسٕنٛدۍ رسول صلی اللہ علیہ۔ اتھ چھِ ونان شہادتین۔ کیٛاہ چھِس ونان؟ گوٚبرۍ چھِ ونان، بہٕ دِمہٕ شہادت، مگر یہِ چھُ اوٚڑُے۔ شہادتین، دۄن چیٖزن ہٕنٛز گوٲہی۔ اکھ دِمہٕ بہٕ تُہُنٛد رسول صلی اللہ علیہ وسلم آسنٕچ گوٲہی، بیٚیہِ دِمہٕ گوٲہی کٕہٕنۍ چھُنہٕ معبوٗدِ حقیٖقی، معبوٗدانِ باطل واریاہ، مگر معبوٗدِ برحق اکوے۔ یہِ چھُ سانہِ دعوتُک گۄڈٕنیُک جُز، بُنیٲدی مسلہٕ۔ اکھ دِمہٕ بہٕ یہِ گوٲہی، بیٚیہِ وصلیت الخمسہ، بیٚیہِ پرٕ بہٕ امہِ پتہٕ برابر پانٛژھ وقت نماز۔ مسجد کمہِ موٗجوٗب یِوان بناونہٕ؟ نماز ادا۔ ییٚلہِ مسجد بنٲو محلہٕ والیو، وۄنۍ چھا اجازت گرس منٛز نماز پرنس؟ چھا؟ یُس مسجد ٲسِتھ بانگ بوٗزِتھ گرِ پرِ نماز، تٔمِس آیا نماز؟ تُہۍ کٔرۍزیو پانے غور، تٔمِس آیا نماز؟ تتہِ چھُ ہٲیِتھ، ییٚمہِ ساتہٕ نابینا آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن، مےٚ چھُ مسجد واتُن مشکل گژھان، گھر میں کوئی سہارا دینے والا نہیں ہے، کوئی ہاتھ پکڑنے والا نہیں ہے۔ چند کلمات میں اردو میں مناسب سمجھتا ہوں یہاں پہ بیان کرنا، تاکہ ہمارے مہمان ذی وقار کو بھی یہ سمجھ آئے کہ یہاں پہ کون سا موضوع چل رہا ہے۔ کوئی ہاتھ پکڑنے والا نہیں ہے، کوئی مسجد تک پہنچانے والا نہیں ہے۔ میں ادباً اور احتراماً گزارش کرتا ہوں، بہٕ ہٮ۪کہٕ حض گرِ پٔرِتھ نماز؟ قال نعم، ژٕ ہیٚککھ گرِ پٔرِتھ نماز۔ سٲیِل گوٚو خۄش، یہِ ہیوٚتُن نیرُن، فرمووُکھ، ردوا، یہِ أنِہُن واپس، یہِ صاحب أنِہُن واپس۔ کیٛازِ؟ فرمووُس، هل سمعت النداء؟ بانگ چھُکھ بوزان؟ قال بلى۔ دوٚپُن، بانگ چھُس بوزان۔ فرمووُس، بانگ بوٗزِتھ چھُے نہٕ گرِ نماز پرنُک اجازت، رزٕ گنٛڈ برابر گرِ پٮ۪ٹھ مسجد تام۔ مگر مسجد وات، یُتھ نہٕ سۄ باش گژھِ۔ کۄس باش؟ پل بھر میں بنا دی مسجد، ایمان کی حرارت۔ دارِ تہِ دِمو برابر، یُتھ نہٕ کٲنٛسہِ خیال آسہِ، پلستر تہِ کرہوس انشاءاللہ، دروازٕ تہِ لاگہوس انشاءاللہ، چھت تہِ بناوہوس انشاءاللہ، حمام تہِ بناوہوس انشاءاللہ۔ دٔپِو انشاءاللہ۔ کمزور مہٕ گٔژھِو، دٔپِو انشاءاللہ، انشاءاللہ۔ مگر پل بھر میں بنا دی مسجد، ایمان کی حرارت، من اپنا پرانا، سُہ کیٛاہ گوٚو؟ امہِ برونٛہہ تہِ اوسُس بانگ بوٗزِتھ آسان نٮ۪برٕ کنہِ اصلاحِ معاشرہ۔ امہِ برونٛہہ تہِ اوسُس بانگ بوٗزِتھ آسان گلیَن تہٕ کوچن ہٕنٛز زیٖنت بٔنِتھ۔ امہِ برونٛہہ تہِ اوسُس آسان بانگ بوٗزِتھ پننٮ۪ن یارن تہٕ دوستن سۭتۍ موبایل گیم گِنٛدان، چیٹنگ کران، فیس بُک چلاوان۔ یُس بانگ بوزنہٕ وِزِ تہِ فیس بُک چلایہِ، تٔمِس منٛز چھا تقویٰ؟ تٔمِس منٛز چھا پرہیزگٲری؟ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ قرآن ونان۔ ییٚتہِ چھُ قرآنُک ماہر بِہِتھ، استاد، بلکہ استاد الاساتذہ بشیر احمد نہامی المدنی حفظہ اللہ، سورہ حجس منٛز رب ونان، ومن يعظم شعائر الله فإنها من تقوى القلوب۔ یُس اسلٲمی شعائرن، رب سٕنٛدٮ۪ن شعائرن کرِ تعظیم، تٔمۍ سٕنٛدسٕے دِلس اندر چھُ تقویٰ۔ بانگ کیٛاہ چھِ؟ شعائر اللہ، ییٚمۍ بانگ بوٗزِتھ تہِ فیس بُکس تھوو پھِرُن، کرُن، اورٕ یورٕ پکُن جٲری، ییٚمۍ بانگ بوٗزِتھ تہِ چیٹنگ تھٲو جٲری، سُہ چھا مُتقی؟ تیٚلہِ کرو از گۄڈٕنیُک اصلاحی معاشرُک نقطہٕ ییٚمہِ مسجد پٮ۪ٹھ شروع۔ أزکہِ پتہٕ کرن یور یِنہٕ وٲلۍ وعدٕ، ییٚمہِ ساتہٕ بانگ گژھِ مسجد منٛز، نہ چلاو بہٕ فیس بُک۔ کروا وعدٕ؟ کروا؟ نہ کرٕ بہٕ چیٹنگ، نہ کرٕ بہٕ تمہِ ساتہٕ واٹس ایپس کُن، کیازِ مےٚ چھُ حُکم، اذا سمعتم المؤذن فقولوا مثل ما يقول المؤذن۔ ییٚلہِ ژٕ بانگہِ سٕنٛز بانگ آسکھ بوزان، ژٕ ٲسۍ زِ تِمے الفاظ دۄہراوان، یِم الفاظ ییٚتہِ آسہِ دۄہراوان بانگ۔ ژٕ چھُکھ گرِ، ژٕ چھُکھ وتہِ پکان، مگر ژےٚ چھُے حُکم، یُتھُے ژٕ بوزکھ اللہ اکبر، اللہ اکبر، ژٕ تہِ پٔرۍ زِ بٲنگِس پتہٕ پتہٕ، اللہ اکبر، اللہ اکبر۔ صرف پٔرۍ زِ ژورِ لٹہِ۔ ییٚلہِ سُہ پرِ حی علی الصلاۃ دۄیہِ لٹہِ، ژٕ پٔرۍ زِ لا حول ولا قوة الا باللہ۔ ییٚلہِ سُہ پرِ حی علی الفلاح، ژٕ پٔرۍ زِ لا حول ولا قوة الا باللہ۔ اصلاح معاشرُک گۄڈٕنیُک نقطہٕ کوٚر از اسہِ جامع اہل حدیث وہڑان سلرٕ پٮ۪ٹھ شروع۔ أزکہِ پتہٕ آسن میٲنۍ جوان بانگ بوزنہٕ وِزِ فیس بُک کران بند، واٹس ایپ کران بند، چیٹنگ کران بند، پانہٕ ؤنۍ کلام کران بند۔ یِم آسن بانگہِ سٕنٛز بانگہِ دِوان جواب۔ دٔپِو انشاءاللہ، انشاءاللہ۔ میٲنۍ کوٗرِ، ژٕ تہِ تھاو یاد، یہِ جواب چھُنہٕ مردن یوت دیُن، ژٕ تہِ دیٖزِ جواب۔ مولوی صٲب، امہِ سۭتۍ کیٛاہ حض میلہِ؟ فرماوان، اکھ دیٖزِ بٲنگۍ سٕنٛز بانگہِ جواب، ثم صلوا علی، امہِ پتہٕ پٔرۍزِ میٲنِس ذاتِ مبارکس پٮ۪ٹھ درود۔ گوٚو دوٚیِم غلط فہمی تہِ گٔے دوٗر وہڑان کٮ۪ن، یِم چھِنہٕ درودس منکر کینٛہہ۔ یِم چھِ درود پرن وٲلۍ، یِم چھِ درودٕچ تعلیٖم عام کرن وٲلۍ، یِم چھِ درودس متعلق لُکن زانکٲری دِنہٕ وٲلۍ۔ مگر چھِ اکٲے گُزٲرِش أسۍ کران سٲرسٕے عالمس تہٕ تۄہہِ تہِ کرہو، ییٚلہِ بانگ پرِ بانگ، اگر امہِ بغٲر بیٚیہِ کانٛہہ آسہِ ہے، أزکہِ بعد پٔرۍتن وہڑانٕکۍ سُے درود۔ ییٚلہِ بٲنگۍ پرِ بانگ، امہِ پتہٕ یُس درود چھُ پرُن، سُہ کیٛاہ چھُ؟ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. میٲنۍ وۄستاد تہِ ٲسۍ کٲشِر پٲٹھۍ کتھ تاران فکرِ، بہٕ تہِ تارٕ۔ یہِ گوٚو بانگہِ پتہٕ۔ وۄنۍ پرو شامچہِ ترٛےٚ رکٲژ۔ پروا؟ انشاءاللہ۔ سٲنِس منہجس اندر چھُ گۄڈٕنِکِس تشہدس اندر تہِ ہٮ۪کو درود پٔرِتھ، دوٚیمِس تشہدس اندر چھُ لٲزمی درود تہٕ دعا۔ از چھُو تُہۍ پٔژھۍ آمٕتۍ، ہمیشہِ سب تہِ بہٕ چھُسو پننہِ علاقُک، میٲنۍ چھِنہٕ، بہٕ چھُس نہٕ پوٚژھ ووٚژھ کینٛہہ، بہٕ گوسو تۄہہِ خٲدِم، مگر مہمان چھُ آمُت، اَسہِ ووت وُمبر پرن۔ گۄڈٕنِکِس تشہدس تہٕ دوٚیمِس تشہدس اندر اللهم صل على محمد الی آخر۔ از پرہو بیٚیہِ کینٛہہ کلمات، از پرہو بدل کینٛہہ کلمات۔ پروا؟ نہ، کتہِ ہٮ۪کو پٔرِتھ؟ نہ، انشاءاللہ مہٕ ؤنِو۔ نہ، نہ، أسۍ ہٮ۪کو نہٕ پٔرِتھ۔ سُے درود چھُ پرُن، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم الی الآخر۔ پتہٕ چھِ سۄنتٕچ زٕ رکٲژ پرنہِ، بدل کینٛہہ ہٮ۪کوا پٔرِتھ؟ بدل کینٛہہ ہٮ۪کوا؟ گوٚو سۄنتن تہِ تی۔ پتہٕ پرِ کانٛہہ نفل رکٲژ جورا، تتھ منٛز ہٮ۪کوا بدل کانٛہہ درود پٔرِتھ؟ پتہٕ چھِ وِتر پرٕنۍ، وِترِ منٛز ہٮ۪کوا؟ کانٛہہ گُزریو، ییٚتہِ تہِ گُزرے أنٛدۍ پٔکۍ واریاہ، ذِمہٕ داریو کریو حُکُم تعزیتس، بہٕ اوسُس واریاہ دوٗرِ، بارہمولہ، بڈگوم، کینٛہہ تام وغیرہ، ییٚتہِ نہٕ ہتک آسہِ گژھان۔ ییٚتہِ چھُ میٖڈیا، اوے ؤنِم یہِ کتھ۔ مُمکِن چھُ کٲنٛسہِ ہٕنٛدِس تعزیتس پٮ۪ٹھ ہیٚکہِ نہٕ ذِمہٕ دار وٲتِتھ۔ جماعت ترٛاووا؟ روشوا؟ بہٕ چھُس نہٕ اہلِ حدیثٕے۔ یی ونوا؟ یی ونوا؟ سمجھن ٲسِو۔ ہمیں بھی ذمہ داریاں ہیں، ہمیں بھی مشغولیات ہیں، ہمیں بھی کچھ چیزیں آڑ آ رہی ہے، آڑے آ رہی ہے۔ تِمن چیٖزن ہُنٛد تھٲیزیو خیال۔ کتہِ ہٮ۪کہٕ بہٕ بڈگامہِ پٮ۪ٹھ وٲتِتھ وہڑان، ییٚلہِ بہٕ بڈگامہِ آسہِ پروگرامس؟ ہٮ۪کا؟ ہے، اَسہِ کیٛازِ آوٕے نہٕ فلٲنۍ تعزیتس؟ أزکہِ پتہٕ چھُسٕے نہٕ بہٕ اہل حدیث۔ تیٚلہِ کتہِ گوٚو یہِ اہل حدیث؟ أسۍ چھِنہٕ اہل حدیث نِہامی صٲبنہِ خٲطرٕ، مشتاق احمدٕنۍ خٲطرٕ، سریٖر صٲبنہِ خٲطرٕ، بشیٖر صٲبنہِ خٲطرٕ، گُلزار صٲبنہِ خٲطرٕ۔ یہِ چھُ اکھ منہج اکھ۔ أسۍ چھِنہٕ بیٚیہِ زیادٕ اَمِکۍ روادار۔ تعزیتس منٛز آسہِ اکھ یِوان تہٕ بیٛاکھ آسہِ نیران۔ یہِ مۄکلایہِ تبلیغ تہٕ پتہٕ کرِ بیٛاکھ۔ وۄنۍ اگر کُنہِ جایہِ آسہِ ہے بے قرٲری زیادٕ پہم، آسہِ ہے لۄکُٹ گُزریومُت، پتہٕ اگر کرہو نصیحت وصیت، ییٚتہِ بنووُکھ رٮ۪واجا، ییٚتہِ چھِ فون کران، ہُم حظ آیہِ۔ بریلوی تہِ آیہِ، دیوبند تہِ آیہِ، ہُم تہِ آیہِ، اہل حدیثٕے یوت روٗدۍ پتھ۔ یہِ چھُ تعزیت تہِ مقابل۔ تعزیت تہِ۔ یِم بنٲیِو، بیٚیہِ مہٕ بنٲیِو رٮ۪واج زیادٕ تعزیتس اندر، اکھ یی تہٕ سُہ کرِ تبلیغ، پتہٕ نی بیٛاکھ تہٕ سُہ کرِ تبلیغ۔ یہِ چھُ ابا بکر صدیق سُنٛد رضی اللہ تعالیٰ عنہ، تٔمۍ وٕچھ فاروق اعظم حواس باخت، تٔمۍ رٔٹمٕژ تلوار اتھس کیتھ، پتہٕ دپان گردن تُلس تھوٚد، یُس وۄنۍ انتقال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ موسیٰ گوٚو 40 دۄہن علیہ الصلوۃ والسلام کوہ طورس پٮ۪ٹھ۔ 40 دۄہہِ آیہِ میون رسول تہِ یی واپس صلی اللہ علیہ۔ أمِس ٲسۍ جذبات، یِمے جذبات قابوٗ کرنہٕ خٲطرٕ پوٚر واز ابا بکرِ۔ تۄہہِ کیٛاہ توٚر فِکرِ؟ تُہۍ چھِو اہل الحدیث۔ اگر کُنہِ گرس منٛز کوٗر آسہِ گٔمٕژ حواس باخت، نیٚچوٗ آسہِ گوٚمُت، خاندارِنۍ آسہِ گٔمٕژ، اگر یُتھ ہیوٗ معاملہٕ آسہِ، تٔمِس ہٮ۪کو قرآنٕکۍ آیات یاد۔ مگر رٮ۪واج مہٕ بنٲیِو اکھ یُن تہٕ بیٛاکھ نیرُن۔ یہِ چھُنہٕ منہج، یہِ چھُنہٕ منہج۔ کُنہِ ساتہٕ پیٚیہِ ضروٗرت، ذِمہٕ دار آو اکھا، تٔمۍ نی نصیحت کٔرِتھ، تعزیتُک طریٖقہٕ کیٛاہ چھُ۔ پتہٕ چھِ گرٕ وٲلۍ تہِ تنگ یِوان، تھوٚد ہا وۄتھٕ ہا، مگر تۄہہِ مولوِیو ترٛووہس نہٕ صُبحہٕ پٮ۪ٹھ کالچن 8 بجہِ تام یَلہٕ۔ کیٛازِ اَتہِ چھِ سٲری جمٲژ وٲلۍ کران پننٮ۪ن پننٮ۪ن مولوِین۔ یتھ گرس منٛز چھِ صُبحن 10,000 رۄپیہِ یِم دِنہٕ وٲلۍ، یہِ گژھِ مے ترُن، یِمن گژھِ روزُن احسان۔ اگر امہِ انداز تعزیت کرو، یہِ چھا شرعی تعزیت؟ یہِ چھا شرعی تعزیت؟ تھوڑا کٔرِو یِمن چیٖزن منٛز تہِ پرہیز۔ میانیو عزیزو، میانیو شفیقو، یِم میانہِ کورِ، یِم تہِ پرن۔ درود چھُ پرُن۔ کانٛہہ گُزریو دوٚیمہِ تکبیٖر پتہٕ، کیٛاہ چھُ پرُن؟ درود۔ کم الفاظ پرو؟ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم۔ ییٚمہِ درود سۭتۍ جنازٕ تہِ قبوٗل، ییٚمہِ درود سۭتۍ فرض تہِ قبوٗل، ییٚمہِ درود سۭتۍ سنت تہِ قبوٗل، ییٚمہِ درود سۭتۍ وِتر تہِ قبوٗل، ییٚمہِ درود سۭتۍ نفل تہِ قبوٗل۔ اگر یہِ پرو، یہِ گوٚو نا درود خانہٕ؟ گوٚوا؟ یِہوٚے درود پرنہٕ سۭتۍ اوس نا درود خانہٕ ابا بکرِ صدیق؟ یِہوٚے درود پرنہٕ سۭتۍ اوس نا درود خانہٕ فاروقِ؟ تمہِ دۄہ اوسا تی یِژھ از کٔشیٖرِ منٛز پرنہٕ چھِ یِوان؟ لڑایہِ بغٲر حظ۔ ییٚتہِ باسہِ کتھ ویٚٹھ پہم، مگر گرِ سوٗنٛچزیو۔ ابا بکر صدیقس نِش چھا کُنہِ جایہِ ثٲبت تِمو چھُ پوٚرمُت سُہ درود یُتھ سیوٚد بہٕ پرن؟ پوٚرمُت چھُکھا؟ لڑایہِ بغٲر حظ۔ تِمو کیٛاہ پوٚرمُت؟ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. امہِ پتہٕ ہا پٔرۍ زِ بانگ، جواب دِنہٕ پتہٕ میٲنِس ذاتِ مبارکس پٮ۪ٹھ درود میانہِ اُمتیا۔ وہڑان کہِ مسلمانا، مورِ کہِ مسلمانا، سلرِ کہِ مسلمانا، کۄلرِ کہِ مسلمانا، بٹکوٹ کہِ مسلمانا، دٔچھِنۍ پٔرۍ کہِ مسلمانا، کھووُرِ پٔرۍ کہِ مسلمانا، درود پتہٕ پٔرۍ زِ ثم ثم لی الوسیلہ، امہِ پتہٕ کٔرزِ میانہِ خٲطرٕ وسیلُک دعا پیش۔ اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته۔ ییٚلہِ ہا امہِ انداز بانگہِ جواب دِنہٕ وول بنکھ، بانگہِ پتہٕ درود پرن وول بنکھ، بانگہِ پتہٕ دعا منگن وول بنکھ، ییٚلہِ پگاہ قیامت گژھِ بپا، ییٚلہِ آفتاب آسہِ اکوے میٖل انسانیت نِش دوٗر، ییٚلہِ سٲری آسن نفسی نفسی ہٕنٛدِس عالمس اندر، شفاعت ہا کری پنٕنۍ نصیب پروردگار سٕنٛدِ یژھنہٕ سۭتۍ، شفاعت ہا کری رب العالمین عطا جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وصلیت الخمس، بیٚیہِ پرے بہٕ شہادتین پتہٕ پانٛژھ وقت۔ کٔژ وقت نماز؟ مگر برابر۔ مسجد بناوہن، آباد کرہن، مگر وہڑان کٮ۪ن گوٚبرن کر گُزٲرِش، ییٚتہِ گژھِ بانگ تہِ گژھٕنۍ وقتس پٮ۪ٹھ، جماعت تہِ گژھٕنۍ وقتس پٮ۪ٹھ۔ یِم میٲنۍ گوٚبٕرۍ پنُن پان کرن منسوٗب، تِم گژھن کٲم کرٕنۍ اڑلیٚچ، مگر جماعت گژھن نہٕ ترک کرٕنۍ۔ اکھ گوٚو دٲر تہِ بناوہس، مگر یتھ چھُ دۄیہِ قٕسمُک تعمیٖر کرُن۔ اکھ گوٚو حِصی تعمیٖر، سُہ کرہوس وُنۍ۔ حِصی گوٚو دٲر، دروازٕ، سیٖمٹھ ویٖمٹھ وغیرہ۔ معنوی گوٚو ییٚتہِ گژھِ پانٛژھ وقت گژھٕنۍ جماعت۔ اگر أزکے پٮ۪ٹھ کٔرِہو شروٗع، ییٚتہِ گٔژھ گژھٕنۍ تہجد بانگ۔ بانگ چھنہٕ پانٛژے کینٛہہ، شیٚیِم بانگ تہِ پٔرۍتو تُہۍ یتھ علاقس منٛز۔ اگر جامع اہل حدیث سلرس منٛز آسن پران، مورِس منٛز آسن پران، تُہۍ تہِ پٔرۍتو۔ شیٚیِم بانگ تہِ پٔرۍتو پننٮ۪ن مسجدن منٛز تہجد اذان۔ پروا؟ یہِ گوٚو اصلاحی معاشرہ۔ اصلاحی معاشرہ چھُ اتے پٮ۪ٹھ شروٗع گژھان۔ وصلیت الخمس، بیٚیہِ پرے بہٕ پانٛژھ وقت۔ وصمت رمضان، بیٚیہِ تھاوے ماہِ رمضان چہِ روزٕ۔ وقمته، بیٚیہِ کرے ماہِ رمضانس منٛز برابر قیام، برابر قیام۔ وآتیت الزکاة مالی، بیٚیہِ دِمے برابر ؤری پتہٕ ؤری پننِس مالس زکوٰۃ۔ یہِ گژھِ نہٕ پیوٚن ذِمہٕ دارن وننُے ؤری پتہٕ ؤری۔ وہڑانس منٛز چھِ ژور نفر، یِم گژھن ذِمہٕ دارن کرٕنۍ پانے فون۔ بنیٖن چھِ حظ؟ بنات چھِ حظ؟ مدرسۃ البنات چھِ حظ؟ دارالمواسات چھِ حظ؟ دپان حظ، یہِ کشتواڑس منٛز آو پیش، جمعیت اہل حدیث ضلع اسلام آبادن چھُ رۄبہٕ سٕنٛدِ یژھنہٕ سۭتۍ قریباً 10 لچھ رۄپیہِ دِتمٕتۍ۔ کٔژ لچھ رۄپیہِ؟ 10 لچھ رۄپیہِ۔ پٔرِو الحمدللہ۔ دپان حظ، واریاہن نعرٕ والٮ۪ن چھِ جمعیت اہل حدیث جموں کشمیرن قریباً 1 کرور رۄپیہِ یُہُس دیُتمُت۔ پٔرِو الحمدللہ۔ لہذا یُس مےٚ زکوٰۃ چھُ، مےٚ نہ حظ چھُ فون کرنٕچ ضروٗرت کینٛہہ، مےٚ چھِ پتہ۔ جمعیت چھِ اتھ بارس منٛز کٲم کران، ضلعہٕ تہِ، تحصیٖل تہِ، مرکز تہِ، حلقہٕ تہِ۔ ژٕ مہ حظ بر غم وم کینٛہہ، مےٚ چھُ مالس تھوٚومُت زکوٰۃ برابر۔ مےٚ چھِ 20 پیٹٮ۪ن تھٲومٕژ پیٖٹۍ برابر۔ مےٚ چھِ 20 بہرٮ۪ن تھٲومٕژ بہرۍ۔ یہِ جماعت چھَنہٕ ونان نٮ۪مازٕے یوت پٔرِو، یہِ جماعت چھِ ونان زکوٰۃ تہِ دِیِو برابر۔ کیازِ بنی اسرائیل کہِ تبٲہی ہُنٛد سبب، افتؤمنون ببعض الکتاب وتکفرون ببعض فما جزاء من يفعل ذلك منكم إلا خزي في الحياة الدنيا ويوم القيامة يردون إلى أشد العذاب وما الله بغافل عما تعملون۔ ییٚتہِ نہٕ تُہۍ تہِ ٲسِو نٮ۪مازٕے یوت پرن وٲلۍ، ییٚلہِ زکاتٕچ وٲرۍ وات، پتہٕ دِیِو ژھٮ۪پ۔ نہ، ییٚمِس تہِ گرس اندر 40,000 ؤریس جمع، سُہ گژھِ ہتس 2.5 رۄپیہِ الگ۔ اگر نہٕ دیُتُن، ڈیکس تٔرۍتنس نشان نٮ۪ماز پران پران، کمرس گژھتنس کوٚب نٮ۪ماز پران پران۔ فرماوُن تٔمۍ سٕنٛز نٮ۪مازٕے نہٕ قبوٗل یُس نہٕ زکوٰۃ ادا۔ سٲیِل چھُ ونان، فرماوان، "وآتیت الزکاة مالی"، بیٚیہِ دِمے پننِس مالس زکوٰۃ۔ حج اوس نہٕ اوٚتام فرض گوٚمُت وۄنۍ کوٚرُن سوال، فممن انا؟ مےٚ کُن تھٲیزیو توجہ۔ ییٚلہِ بہٕ یہِ کردار ہٮ۪تھ گُزرٕ، فممن انا، مےٚ ؤنۍ تو پگاہ کمن سۭتۍ آسہٕ بہٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ چھُ سوال کران پیغمبر اکرم صلی اللہ علیہ وسلمس۔ رسول اللہ صلی اللہ علیہ وسلم چھِس وۄنۍ جواب دِوان، تُہۍ تہِ بوٗزِو۔ من مات على هذا كان مع النبيين والصديقين والشهداء والصالحين۔ فرماوان چھِس، یُس اتھ کردارس تہٕ گُفتارس تہٕ رفتارس پٮ۪ٹھ موت لبن وول بنہِ، ییٚمِس توحید و سنت برابر مرنہٕ کِس وقتس تام پوشہِ، ییٚمِس پانٛژھ وقت نماز مرنہٕ کِس وقتس تام دی ادا کرنُک توفیق پروردگار، یُس برابر ماہِ رمضان چہِ روزٕ تھایہِ تہٕ قیام کرِ، یُس برابر پننِس مالس دی زکوٰۃ، فممن انا، مےٚ وَن حض بہٕ کمن سۭتۍ آسہٕ پگاہ؟ فرموس، من مات على هذا، یُس اتھ کردارس پٮ۪ٹھ گُزرِ، كان مع النبيين والصديقين والشهداء والصالحين۔ یُتھ میون اُمتی تھٲیِن پس، یُتھ میون اُمتی تھٲیِن یقین، پگاہ تُلٮ۪س پروردگار النبیین والصدیقین والشہداء والصالحین۔ فرماوان، یِتھ پٲٹھۍ ہوو رسول اکرم صلی اللہ علیہ وسلم۔ فرمونکھ، هكذا ونصب اصبعيه، یِتھ پٲٹھۍ ہووُکھ اشارٕ پننٮ۪ن دۄن انگُشتِ مبارکن ہُنٛد۔ فرموکھ، یِتھ پٲٹھۍ یِمن دۄن انگجن چھُ پانہٕ ؤنۍ نزدیٖکی، یِتھے پٲٹھۍ دِیہِ یِتھِس صاحبس پگاہ کمن سۭتۍ جاے؟ النبيين والصديقين والشهداء والصالحين۔ یہِ سٲیِل گوٚو خۄش، یہِ ہیوٚتُن نیرُن۔ امہِ کھۄتہٕ کیٛاہ خوشی چھس؟ چھا بیٚیہِ کینٛہہ؟ یُتھُے یہِ نیرُن ہیوٚتُن تہٕ پیغمبر صلی اللہ علیہ وسلم فرموکھ، ردوا علي الغلام۔ یہِ جوان سٲیِل، یہِ مُسلمان أنِہُن واپس۔ أمِس چھِ بیٛاکھ کتھ فِکرِ تارن وول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ہے خوشخبری بوزن وٲلیا، ول سا نزدیٖک، بیٛاکھ کتھ ونے۔ اگر یِم سٲری چیٖز آسنے، مگر اکھ چیٖز گژھِ نہٕ اتھ سۭتۍ بیٚیہِ آسُن، ما لم يعق والديه۔ یِم گوٚبرۍ میٲنۍ تھاوان یاد، یِم وۄنۍ لۄکٕٹۍ۔ ما لم يعق والديه، اگر توحید تہِ آسی، رسالت تہِ آسی، نماز تہِ آسی، روزٕ تہِ آسی، زکوٰۃ تہِ آسی، مگر اگر اوسُکھ مٲلِس ماجہِ ہُنٛد نافرمان، کینٛہہ دی نہٕ جنت پروردگار۔ اصلاح معاشرہ۔ پانٛژھ وقت چھُکھ نماز پران، توحید چھُکھ باوان، رسالتٕچ چھُکھ گوٲہی دِوان، ماہِ رمضانس چھُکھ قیام تہٕ صیامس اندر پنٕنۍ ذات پیش کران، زکوٰۃ چھُکھ پے پے دِوان، برابر دِوان، مگر اکھ کتھ تھٲوزِ یاد، ما لم يعق والديه، یُتھ نہٕ پننِس مٲلِس ماجہِ ہُنٛد آسٮ۪کھ نافرمان۔ اگر نافرمان اوسُکھ مٲلِس ماجہِ ہُنٛد، توحیدُک دعویٰ تہِ اڑلیُک، رسالتُک دعویٰ تہِ اڑلیُک، نماز تہِ اڑلیچ، روزدٲری تہِ اڑلیچ، زکوٰۃٕچ ادائیگی تہِ اڑلیچ در دربارِ حضرت اللہ۔ مسجد چھِ امے خٲطرٕ بناونہٕ یِوان۔ ییٚتہِ نماز پرو، ییٚتہِ روزٕ تھاوو، تتہِ گژھکھ ژٕ آسُن ہر وقتہٕ فرما بردار پننِس مٲلِس تہٕ کوٗتاہ فرما بردار، کوٗتاہ گوٚبُر میون۔ یِہوٚے درس یی یتھ مسجد منٛز دِنہٕ، یِہوٚے سبق یی یتھ مسجد منٛز پرناونہٕ۔ فرماوان چھُ رب، وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا۔ یِم حض چھِ ونان سٲری، دپان چھِ معراج کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ تہِ ونان، تُہۍ تہِ ونان، البتہ رٮ۪تن منٛز چھُ اختلاف۔ سُہ ہیٚکِو تُہۍ پننِس وۄستادس تہِ پرٛژھِتھ۔ کینٛہہ ونان ربیع الاول اوس، کینٛہہ ونان ماہِ رمضان اوس، کینٛہہ ونان بیٚیہِ کانٛہہ رٮ۪تھ اوس، ماہِ رجب اوس۔ ییٚلہِ معراج کرنوو پنُن محبوب محمد رسول اللہ صلی اللہ علیہ وسلم پروردگارن۔ انکار چھُنہٕ کران، انکار چھُنہٕ کران۔ اہل السنہ والجماعت چھِ ونان بروح و بجسد کرنووُکھ معراج پیغمبر اکرم صلی اللہ علیہ وسلم۔ البتہ یہِ چھُ دۄن حصن پٮ۪ٹھ، مےٚ کُن تھٲیزیو توجہ۔ اکھ گوٚو سفرنامہ معراج، مکہٕ پٮ۪ٹھ کِتھ پٲٹھۍ آیہِ تُلنہٕ، کِتھ پٲٹھۍ آو براق اننہٕ، کِتھ پٲٹھۍ آو براقس پٮ۪ٹھ سوار کرنہٕ، وتہِ کم مناظر وٕچھنو پروردگارن، کِتھ پٲٹھۍ آو امہِ پتہٕ سُہ ذٔریعہٕ اننہٕ۔ معراج گٔے ہیڈ، سۄ ہیڈ اننہٕ، سُہ ذٔریعہٕ اننہٕ، ییٚتہِ پٮ۪ٹھ آسمانن ہُنٛد سیر کرنو پنُن محبوب محمد رسول اللہ صلی اللہ علیہ وسلم پروردگارن۔ تتہِ کم مناظر وٕچھِکھ تہِ چھِو تُہۍ سٲری زانان، میانیو عزیزو، میانیو گوٚبرو۔ مےٚ چھُنہٕ تہِ ونُن، مگر ییٚلہِ اورٕ آیہِ، اورٕ اوٚنُکھ پیغام معراج۔ یاد تھٲیِو گوٚبرۍ میٲنۍ، اکھ گوٚو سفرنامہ معراج، کِتھ پٲٹھۍ درٛایہِ، کِتھ پٲٹھۍ آو سیٖنَے مُبارک شک کرنہٕ، کِتھ پٲٹھۍ آو آبِ زمزم سۭتۍ چھلنہٕ، کِتھ پٲٹھۍ آو بیٚیہِ تھاونہٕ دِلہِ مُبارک پننہِ جایہِ محمد رسول اللہ صلی اللہ علیہ۔ کِتھ پٲٹھۍ گٔے براقس پٮ۪ٹھ سوار، کِتھ پٲٹھۍ آیہِ مناظر ہاونہٕ۔ مگر ییٚلہِ واپس آیہِ، اورٕ اوٚنُکھ پیغام معراج۔ پیغام معراج چھِ کمٕے پہم کٲشِرۍ بوزان، کمٕے پہم کٲشِرۍ پران، یِمن چھُ مزٕ لگان۔ ییٚلہِ یِمن وننہٕ چھُ یِوان، یہِ چیٖز وٕچھُکھ، یہِ چیٖز وٕچھُکھ، بہٕ کرٕ نہٕ تتھ انکار، مگر اصل گوٗج چھِ 14 نکاتی پروگرام، یُس سورہ بنی اسرائیل کِس صورتس اندر ہٮ۪تھ آو، پیغام معراج کِس صورتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ اوسُکھ اوٚنمُت معراج، ٲٹھمہِ آسمانے وٕچھمے کینٛہہ تام، پتہٕ نٔیِم آسمان تہِ۔ قرآن و سنت کیٛاہ ونان؟ آسمان کٔژ چھِ؟ ژےٚ تہٕ مےٚ یُس معراج نامہٕ ییٚتہِ ووٚنُکھ، تتھ منٛز کٔژ ؤنِکھ؟ نو آسمان۔ مگر تہِ چھُنہٕ مانُن، اسہِ چھِ مانٕنۍ ستَے۔ میانیو عزیزو، پتہٕ یُس پیغام آو اورٕ، سُہ کیٛاہ آو؟ وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ۔ گۄڈٕنیُک پیغام چھُ، چٲنۍ رۄبن کوٚر فٲصلہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ فٲصلہٕ کُس چھُ کران؟ رۄب، چٲنۍ رۄبن۔ یِمن حض ؤنۍ زِ معراج مون تٔمۍ، یُس نہٕ أزکہِ بعد تس بغٲر کٲنٛسہِ کرِ عبادت۔ صرف کرِ عبادت کٔمۍ سٕنٛز؟ رۄبہٕ سٕنٛز۔ یتھ نہ تۄہہِ عیٖذ دۄہ چھُو قۄربان جانورس کھش کرنہٕ وِزِ پران ژٕ تہِ تہٕ بہٕ تہِ، إِنَّ صَلَاتِي وَنُسُكِي وَمَحْيَايَ وَمَمَاتِي لِلَّهِ رَبِّ الْعَالَمِينَ لَا شَرِيكَ لَهُ وَبِذَلِكَ أُمِرْتُ وَأَنَا مِنَ الْمُسْلِمِينَ۔ یی چھا پران؟ گۄڈٕنیُک یہِ۔ دوٚیِم، وَبِالْوَالِدَيْنِ إِحْسَانًا۔ معراج مون تٔمۍ، یُس پننِس مٲلِس ماجہِ سۭتۍ حُسنِ سلوٗک کرن وول۔ ٲخری لمحات چھِ یِم ییٚمہِ اجتماعٕکۍ۔ مےٚ کُن تھٲیزیو پوٗرٕ توجہ۔ یۄس مےٚ آیت کٔر تۄہہِ برونٛہہ کنہِ تلاوت سورہ لقمانٕچ، رۄب فرماوان، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ۔ مےٚ کٔر وصیت أمِس انسانس، اتھ اندر نہٕ مسلمانٕے یوت، مےٚ کٔر پوٗرٕ انسانیتس یہِ وصیت، ہتو میانیو بندو، عربٕکۍ چھِوا، عجمٕکۍ چھِوا، کرٛہِنۍ چھِوا، وۄزٕلۍ چھِوا، سفید چھِوا، پٔرمٕتۍ چھِوا، لیکھمٕتۍ چھِوا، ان پڑھ چھِوا، امام چھِوا، مقتدی چھِوا، افسر چھِوا، زمیندار چھِوا، مےٚ کٔرمو وصیت، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ۔ اے میانیو بندو، پننٮ۪ن والدینن سۭتۍ کٔرزیو حسنِ سلوک۔ خاص کر چھِس یہِ ونان، حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَىٰ وَهْنٍ، یہِ موج تھٲوزٮ۪ن خصوٗصی طور یاد۔ ییٚلہِ روح چھُے پھوٗکنہٕ یِوان أمۍ سٕنٛدِس رحمس اندر، امہِ پتہٕ ییٚلہِ شِکمس اندر أمۍ سٕنٛدِس لرِ پھِرُن چھُکھ دِوان، حرکت چھُکھ کران، پتہ چھنہٕ کۭژاہ لٹہِ چھُکھ پننہِ ماجہِ زُو کڑان۔ چانہِ حرکتٕچ چھِ تٲڑ، یُتھُے ماجہِ ہٕنٛدِس رحمس اندر چھُکھ کانٛہہ تہِ حرکت کران، ماجہِ چھُ زٔمیٖنس پٮ۪ٹھ ٲسِتھ، گرس منٛز ٲسِتھ، واریاہہِ لٹہِ چانہِ حرکت کرنہٕ سۭتۍ زن تہِ زُو نیران۔ رۄب دپان، یہِ چھے ژےٚ بارِ تُلان، 9 رٮ۪تن بارِ تُلنس اندر کم مراحل تہٕ کم معاملات تہٕ کم مسٲیل تہٕ کم مصیبت چھِ پٮ۪وان ماجہِ کرٕنۍ برداشت۔ تہِ پرٛژھِو تِمن ماجن، یِمن ماجن چھُ گۄڈنِکے رٮ۪تہٕ وننہٕ یِوان، آ بخشٲیش چھے کٔرمٕژ رۄبِ کایناتن، مگر بہٕ مِس چھِسی دِوان وٕنکٮ۪نس ڈایریکشن، بہٕ مِس چھِسی وٕنکٮ۪نس ونان، بچس چھُے خطرٕ، برابر چھُے روزُن 9 رٮ۪تن یٔڈ ہیوٚر کُن کٔرِتھ بیڈس پٮ۪ٹھ۔ یہِ موج چھِ چانہِ موٗجوٗب یٔڈ ہیوٚر کُن کٔرِتھ 8 رٮ۪تن، 7 رٮ۪تن، 6 رٮ۪تن پنُن غذا کران تناوُل۔ لرِ نہٕ پھیرُن نہ دٔچھِنۍ نہ کھووُرۍ، دپان مےٚ ووٚن مِسہِ، اگر لرِ پھیرٕکھ بچس واتی نقصان۔ یہِ چھِ چانہِ خٲطرٕ 7 رٮ۪تن پنٕنۍ یٔڈ ہیوٚر کُن کٔرِتھ شۄنٛگان۔ اوٚتھُے انناوان پِشاب بانہٕ، پِشاب تہِ بیڈس پٮ۪ٹھٕے کران۔ تھپھ کٔرِتھ چھِس نِوان لیٹریٖن تام، مگر دپان وارٕ وارٕ بیہنٲیِم، یُتھ نہٕ میٲنِس امانتس گژھِ کُنہِ قٕسمُک کانٛہہ تہِ خلل۔ اللہ اکبر، اللہ اکبر۔ پروردگار چھُ ونان، یُتُے اوت نہٕ کینٛہہ، ییٚلہِ ہا وۄنۍ ولادت چھُکھ لبان، تہِ پرٛژھ پننہِ ماجہِ، یہِ چھُ موت و حیاتٕچ کشمکش۔ اوے ووٚنُس اسلامن، اگر اتھ حالتس اندر کانٛہہ موج گُزرے، تٔمِس چھُنہٕ عام موت لیکھنہٕ یِوان، سۄ چھِ یِوان شہیدہ مُجرا در دربارِ حضرت اللہ، تٔمِس چھُ شہادتُک موت لیکھنہٕ یِوان۔ رۄب ونان، یُتُے اوت نہٕ کینٛہہ، وفصاله في عامين، امہِ پتہٕ چھِ أسۍ 2 ؤرین دۄد چاوناونٕچ جایہِ سُہ عذاب کران۔ یہِ چھِ موجی بہتر زانان۔ منٛزٕ چھُکھ 2.5 وُہُر، 3 وُہُر تہِ دۄد چٮ۪وان۔ وۄنۍ چھِ موج دپان، یہِ چھُنہٕ دۄدٕے ترٛاوان۔ وۄنۍ چھِم پٮ۪وان مرژٕوانٛگن یتھ جایہِ متھٕنۍ۔ دپان چھُس، أمِس گوٚژھ کُنہِ طریٖقہٕ گژھُن دۄد چیوٚن مشرب۔ خبر کوٗتاہ چھُکھ چٮ۪وان۔ ساینٹِفِکلی تہِ چھُ وننہٕ یِوان، کوینٹل واد چھُکھ چٮ۪وان۔ کوینٹل واد چھُکھ چٮ۪وان۔ ساینٹِفِکلی تہِ چھُ وننہٕ یِوان، چٲنِس ماجہِ ہٕنٛدِس دۄدس تہٕ بٕلڈس چھِ پانہٕ ؤنۍ کنیکشن، رِلیشن شِپ۔ چانہِ دۄد چٮ۪نہٕ سۭتۍ چھُ تٔمۍ سُنٛد خوٗن کم گژھان۔ ژٕ چھُکھ دۄد چٮ۪وان، مگر چٮ۪وان چھُکھ بظٲہِر ماجہِ ہُنٛد خوٗن۔ کیازِ کمزوری چھِ چانہِ ماجہِ صحتس یِوان، ییٚمہِ ساتہٕ ژٕ تٔمِس ژٕہ چھُکھ ہٮ۪وان۔ گوٚبرۍ میٲنۍ تھٲیِو یاد، وۄنۍ چھِ دپان رۄب، تیٚلہِ چھُکھ نمازِ گُزار کامیاب، تیٚلہِ چھُکھ باریش ٲسِتھ کامیاب، تیٚلہِ چھُکھ توحید و سنتُک اقرار کٔرِتھ کامیاب۔ أن اشكر لي ولوالديك، اکھ بٔنۍ زِ میون شُکر گُزار، بیٚیہِ بٔنۍ زِ پننٮ۪ن والدینن ہُنٛد شُکر گُزار۔ نہامی صٲب، مےٚ تارٕ حض فِکرِ پننِس وۄستاد سٕے۔ کُنہِ ساتہٕ دَپٮ۪کھ نہامی صٲبس، کُنہِ ساتہٕ دَپٮ۪کھ مےٚ طالبِ علمس۔ مےٚ وَن تہٕ حض، أن اشكر لي ولوالديك۔ اکھ بٔنِو میون شُکر گُزار، بیٚیہِ بٔنِو والدینن ہُنٛد شُکر گُزار۔ یہِ کیٛاہ گٔے شُکر گُزٲری؟ وَلہٕ بہٕ وَنَے، سفیان بن عیینہ، سٲری پٔرِو رحمت اللہ علیہ۔ سفیان بن عیینہ چھُ وَنان، مےٚ توٚرُے ییٚمہِ آیتِ کریمہ تل فِکرِ یہِ مسلہٕ۔ وَلہٕ بہٕ سمجھاوَتھ میانہِ گوٚبرا یہِ مسلہٕ، یُس مسلہٕ سفیان بن عیینہ رحمت اللہ علیہ چھُے سمجھاوان۔ دپان چھِ رۄب سٕنٛز شُکر گُزٲری گٔیی، تمہِ پتہٕ کرو انشاءاللہ یتھ حصی تعمیٖر مُکمل۔ مگر یہِ تھٲیزیو ییٚمہِ اجتماعُک ٲخری کتھ، یِتھ پٲٹھۍ تۄہہِ رمل تھوٚوٕ ٲخری کتھ یاد، سُنت کی اہمیت۔ تھوٚوٕ نا؟ کیٛاہ تھوٚوٕ یاد؟ رمل۔ وۄنۍ کیٛاہ تھٲیِو از یاد؟ از تھٲیِو تُہۍ یہِ یاد، سفیان بن عیینہ۔ یہِ چھُنہٕ تگان زیادٕ ونُن کینٛہہ، مگر ؤنۍزیو، یاد کٔرۍزیو، سفیان بن عیینہ رحمت اللہ فرماوان، مےٚ توٚر امہِ آیتِ کریمہ تل فکرِ، رۄب سٕنٛز شُکر گُزٲری گٔے۔ کم از کم پٔرۍزِ مُسلمان مرد تہٕ مُسلمان کوٗر ٲسِتھ دۄہس راتس پانٛژھ وقت نماز۔ کٔژ وقت؟ اگر تہجدس منٛز کمی چھِ گژھان، وارٕ وارٕ کرو عادت، کروا؟ گۄڈٕ زٕ زٕ رکٲژ، پتہٕ ژور ژور رکٲژ، پتہٕ شےٚ، پتہٕ ٲٹھ برابر انشاءاللہ۔ یہِ گٔے رۄب سٕنٛز شُکر گُزٲری۔ مگر ییٚمہِ آیتِ کریمہ تل توٚر مےٚ فکرِ، یُس بچہِ پانٛژھ وقت نماز پرن وول، سفیان بن عیینہ رحمت اللہ علیہ چھُس ونان، اگر نہٕ پانٛژھ وقتن یاد روٗدُے نماز پرنہٕ پتہٕ پنُن مول موج، مےٚ چھُے خوف، رۄب گوٚژھُے نہٕ ونُن، مےٚ ونیومے ان اشکر لی ولوالدیک، اکھ بٔنۍزِ میون شُکر گُزار، بیٚیہِ بٔنۍزِ مٲلِس ماجہِ ہُنٛد شُکر گُزار۔ پانٛژھ وقت پٔرِتھ تہٕ میٲنۍ کٔرٕتھ شُکر گُزٲری، مگر مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ روٗدُے نہٕ دُعا یاد۔ موبایلٕچ ٲسٕے زیادٕ پہم فکر، بیٚیہِ کُنہِ چیٖزٕچ ٲسٕے زیادٕ پہم فکر۔ سلام پھِرتھٕے درٛاکھ نٮ۪بر، مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ موٚنگُتھ نہٕ رب ارحمہما کما ربیانی صغیرا۔ یِتھے پٲٹھۍ درٛاکھ یہِ منٛگنَے مسجد منٛز نٮ۪بر۔ مےٚ چھُے خوف، رۄب گوٚژھُے نہٕ ونُن، پانٛژھ وقت تہِ گٔیی واپسٕے۔ پانٛژھ وقت کرے نہٕ پننہِ دربارٕ قبوٗل، کیازِ مےٚ ونیومے ان اشکر لی ولوالدیک، اکھ بٔنۍزِ میون شُکر گُزار، بیٚیہِ بٔنۍزِ مٲلِس ماجہِ ہُنٛد شُکر گُزار۔ بنوا؟ بنوا؟ انشاءاللہ۔ بڑِ نہٕ کلام۔ برونٛٹھ کنہِ نہٕ بِہُن مٲلِس ماجہِ ہٕنٛدِ لبہِ سۭتۍ، برونٛٹھ کنہِ بیٚہنٕچ کوٗشِش کرٕنۍ۔ مٲلِس ماجہِ بڑٕ رٕتیو الفاظو آلو کرُن، تٔمِس سۭتۍ بڑٕ حلیٖمی تہٕ بُردبٲری ہُنٛد کردار ہاوُن۔ یی چھُ مسجدِ ہُنٛد پیغام، یی چھُ جامع بناونُک مقصد۔ امے خٲطرٕ چھِ أسۍ قریہ قریہ، بستی بستی اجتماع کران۔ ؤتھتو گۄڈٕنیُک نفر تھوٚد، ونٛدٕ ہیوٚتُن واتُن، ونٛدٕ ہیٚیہِ پرتو ترٛاوُن۔ امہِ برونٛہہ گژھِ اَسہِ آسُن یتھ گٔژھِتھ مُکمل انشاءاللہ پلستر تہِ۔ ہاں؟ گۄڈٕنِچ دٲر۔ دپان گۄڈٕنِچ دٲر گٔے میٲنۍ بشیٖر صٲب۔ اللہ تعالیٰ ترٛٲونس جنتٕکۍ ٲٹھوے دروازٕ یَلہٕ۔ وۄنۍ کٔژ روزٕ؟ کٔژ چھِ ٹوٹل گوٚبرا؟ ٲٹھ۔ وۄنۍ روزِ ستھ۔ دوٚیِم دٲر۔ پتہٕ ونہٕ بہٕ خوشخبری۔ بہٕ وٕچھٕ گۄڈٕنیتھ دوٚیِم دٲر کُس مُسلمان دِیہِ۔ مےٚ چھِ انشاءاللہ وۄمید دٔچھِنۍ کھووُرۍ چھِ سٲری مُسلمان، یِمن رۄبن، اکھ گوٚو بہٕ تُلکھ تھوٚد، بیٛاکھ گوٚو پانے وۄتھن تھوٚد۔ دوٚیِم دٲر کُس مُسلمان دِنہٕ خٲطرٕ تیار؟ تھوٚد ؤتھِو، تھوٚد وۄتھنس تہِ اجر۔ گٔے الحمدللہ زٕ دارِ، وۄنۍ روز شےٚ۔ ترٛیٚیِم دٲر کُس مُسلمان؟ ترٛیٚیِم دٲر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، من بنى لله مسجدا كمفحص حفاة أو أصغر۔ ییٚمۍ مسجد بنٲو، مگر بنٲوٕن ژرِ ٲلِس برابر، ژرِ اول، ژرِ ٲلِس برابر مسجد یا امہِ کھۄتہٕ لۄکٕٹ۔ بنى الله له بيتا في الجنة۔ تٔمۍ سٕنٛدِ خٲطرٕ بنایہِ جنتس منٛز گرٕ پروردگار، ژرِ ٲلِس۔ یُس وۄنۍ دٲر دی، تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ بنایہِ؟ ترٛیٚیِم دٲر، ترٛیٚیِم دٲر دٔچھنہِ طرفہٕ۔ یپٲرۍ چھِ مےٚ واریاہ، مےٚ چھِ واریاہ نظرِ یِوان۔ پتہٕ بوزناو بہٕ خوشخبری۔ بہٕ وٕچھِ تۄہہِ منٛز کوٗتاہ غٲرت چھُ۔ ہاں؟ ہاں؟ 20 پٔٹۍ، 20 پٔٹۍ الحمدللہ چھتہٕ خٲطرٕ۔ گۄڈٕ کرو دارِ مُکمل۔ 20 پٔٹۍ دارِ، تِم کٔژ دارِ گٔے؟ تِم کٔرِو پانے۔ تِم کٔژ دارِ گٔے گوٚبُر؟ پانے کٔرِو حساب۔ تِم گٔے پانٛژھ دارِ، پانٛژھ تہٕ زٕ کٔژ گٔے؟ وۄنۍ کٔژ روٗز؟ اکھ۔ 12 پٔٹۍ۔ 12۔ والد صٲب گُزریومُت، مغفرت کٔرنس پروردگار، جنت الفردوسس اندر کٔرنس جاے۔ گوٚو دارِ آیہِ برابر۔ دروازٕ چھِ کٔژ؟ دروازٕ کٔژ گوٚبُر؟ دروازٕ کٔژ؟ دروازٕ چھِ زٕ، اکھ نہٕ کینٛہہ، زٕ، نیٚبرِم تہِ چھُ۔ دروازٕ چھِ زٕ، کُس مُسلمان دی؟ زٕ دروازٕ، زٕ دروازٕ کُس مُسلمان دِنہٕ خٲطرٕ تیار؟ اکھ دروازٕ انشاءاللہ پنُن محترم، وۄنۍ روٗد اکھ دروازٕ۔ اکہِ دروازٕ خٲطرٕ گژھن مُسلمان کھڑا۔ گٔے زٕ دروازٕ، الحمدللہ۔ دارِ تہِ مُکمل، دروازٕ تہِ۔ سیمنٹ یُس ایکسپرٹ چھُ، سُہ وٕچھ پلسترس کوٗتاہ سیمنٹ لگہِ۔ قریباً لگن 60 بیگ سیمنٹ، کم از کم 60 بیگ۔ پانٛژھ بیگ، پانٛژھ گٔے میٲنۍ، پانٛژھ تہٕ پانٛژھ کٔژ گٔے؟ وۄنۍ روٗدۍ 70۔ کٔژ حظ؟ پانٛژھ۔ نہ، گوٚبرا، ییٚتہِ چھَنہٕ لایٹٕے۔ تَلہٕ گوٚبرا، حُکُم، لایٹ کٔرِو حُکُم۔ اشرف، نہ، تھوٚد اگر ؤتھِو، یِم ونان بہٕ تہِ چھُس تھوٚد ؤتھِو، تُہۍ تہِ ؤتھِو تھوٚد۔ نہ، تھوٚد ؤتھِن سٲری، یِم 5 5 10 10 بیگ ونان۔ سٲری۔ 5 5 10 10 بیگ۔ گٔژھِن نٮ۪مازِ 10 منٹ ژیر، کینٛہہ چھُنہٕ پرواے۔ 5، 10، والدینن کٔرنی مغفرت اللہ تعالیٰ۔ 10، 15، 20، کٔژ حظ؟ 25، 35، 35، 40۔ وۄنۍ روٗد 40 بیگ۔ اہن حظ۔ کٔژ حظ؟ 45۔ وۄنۍ روٗد 35۔ ہاں؟ 10، 55۔ 5، 60۔ وۄنۍ روٗد 20 بیگ۔ 20 بیگن ہٕنٛدِ خٲطرٕ۔ تُہۍ بِہِو پتھر، بشیٖر صٲب، یِم لیکھن پانے۔ بِہِو تُہۍ پتھر، یِم یِن پانے برونٛہہ کُن۔ وۄنۍ روٗدۍ 20 بیگ۔ 20 بیگن ہٕنٛدِ خٲطرٕ ژور مُسلمان۔ ژور مُسلمان۔ جناب، کٔژ حظ؟ پانٛژھ۔ وۄنۍ روٗدۍ 15۔ 10۔ الحمدللہ، وۄنۍ روٗدۍ پانٛژھ۔ پانٛژھ بیگ۔ پانٛژھ بیگ کُس مُسلمان؟ پانٛژھ۔ پانٛژھ۔ مگر برونٛہہ کُن یِیِو۔ یِمو ووٚن تِم یِن برونٛہہ کُن، ناو لیکھناوٕنۍ، بیٚیہِ دیُن پنُن فون نمبر۔ ؤلِو حظ سٲری برونٛہہ کُن۔ ؤلِو حظ سٲری برونٛہہ کُن۔ اللہ، سیمنٹ تہِ آو برابر۔ الحمدللہ، سیمنٹ تہِ آیہِ، دارِ تہِ آیہِ، دروازٕ تہِ آیہِ، الحمدللہ رب العالمین۔ وۄنۍ چھِ اَسہِ یتھ مسجد شریفس قرضہٕ کینٛہہ، قرضہٕ خٲطرٕ دی انشاءاللہ 1000 رۄپیہِ مُسلمان۔ قریباً وۄتھن 100 مُسلمان تھوٚد، یِم یِہُنٛد قرضہٕ از نکھٕ والن، 1000 یا 2000۔ 1000 رۄپیہِ، پنُن محترم رۄب کٔرنکھ قبوٗل۔ 1000 رۄپیہِ، پنُن محترم رۄب کٔرنکھ قبوٗل۔ یِم چھِ 5500 رۄپیہِ أکۍ مُسلمانن سوٗزمٕتۍ، رۄب کٔرنکھ قبوٗل۔ دیٖن و دُنیا کٔرنکھ آباد۔ سارنٕے مُسلمانن چھُ گُزٲرِش، 1000 1000 رۄپیہِ کرن سٲری مُسلمان انشاءاللہ پیش۔ بیٚیہِ چھِ کینٛہہ سۄنہٕ وَس آمُت ہمشیرن ہٕنٛدِ طرفہٕ، تِمن چھِ کینٛہہ مُشکِلات، اللہ تعالیٰ کٔرنکھ تِم سہل تہٕ آسان، بیمارن کٔرنکھ شفایہِ کاملہ۔ ہاں؟ سۄنہٕ سٕنٛز وٲج دِوان اکھ موج، اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ محمد اقبال 500 رۄپیہِ، رۄب کٔرِن یِہُنٛد نذرانہٕ۔ 10,000 رۄپیہِ دِوان غلام حسن، مٲلِس ماجہِ ہُنٛد دعایہِ مغفرت۔ مٲلِس ماجہِ ہُنٛد دعایہِ مغفرت خٲطرٕ 10,000 رۄپیہِ غلام حسن صٲب، رۄب کٔرنکھ کروٹ کروٹ جنتس اندر جاے، تُہنٛدٮ۪ن والدینن سان، سانٮ۪ن والدینن سان۔ مٲلِس ماجہِ ہُنٛد دعایہِ مغفرت خٲطرٕ 2000 رۄپیہِ، رۄب کٔرنکھ جنت الفردوسس اندر جاے، تُہنٛدٮ۪ن والدینن سان، ییٚمِس عزیز سٕنٛدٮ۪ن والدینن سان۔ واریاہن فردن ہُنٛد 1000 1000۔ بابا صٲب آرگنائزر جمعیت اہل حدیث ضلع اسلام آباد، صدر تحصیل جمعیت اہل حدیث سری گُپوارہ ووٚتھ پانے تھوٚد۔ اللہ تعالیٰ کٔرِن یِمن دیٖن و دُنیا آباد، بیٚیہِ یِمو أمۍ سٕنٛدِ اَتھٕ دیُت تِمن تہِ کٔرِن قبوٗل پننہِ دربار۔ مٲلِس دعایہِ شفا 1000 رۄپیہِ سریٖر صٲب، رب العالمین کٔرِن تِمن شفایہِ کاملہ، شفایہِ عاجلہ۔ ارشاد احمد لون 10,000 رۄپیہِ، رۄب کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ دعایہِ مغفرت۔ گرِکۍ چھِ گُزریمٕتۍ، رۄب کٔرِن تِمن کروٹ کروٹ جنتس اندر جاے، تُہنٛدٮ۪ن تمام مرحوٗمن سان۔ عبدالمجید سلر الحمدللہ 2000 رۄپیہِ، یِہنٛدِ گرِ گٔمٕتۍ حق نمک، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل، بچن ہُنٛد ہٲینس بہار، دیٖن و دُنیا کٔرنس آباد۔ 3000 ترٛاوٕ بہٕ آن لاین، مےٚ چھِ مٔمی بٮ۪مار۔ مٔمی چھِ بٮ۪مار، وٲلدٕ چھِ بٮ۪مار، 3000 آن لاین، تس کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ باقٕے بٮ۪مارن سان، تُہنٛدٮ۪ن بٮ۪مارن سان، میانٮ۪ن بٮ۪مارن سان۔ دٔپِو حظ، صفن منٛز۔ صفن منٛز تہِ وۄتھن تھوٚد مُسلمان۔ شام چھُنہٕ ٲوِل کینٛہہ، گٔژھِم 10 منٹ، کٕہٕنۍ پرواے چھُنہٕ۔ بیٚیہِ 10 منٹ لٔگِن، کٕہٕنۍ پرواے چھُنہٕ۔ قرض تہِ والو نکھٕ، دارِ تہِ آیہِ، دروازٕ تہِ آیہِ، سیٖمٹھ تہِ گوٚو۔ الحمدللہ۔ رئیس صٲب 3000 رۄپیہِ، رۄب کٔرِنۍ یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ مستورات یِم ہمشیر اسہِ چھِ ییٚتہِ، ہمشیرن چھُ گُزٲرِش تِم کرن پنُن سۄنوس پیش۔ نثار احمد بٹ 5000 پلس 500، یِم چھِ الحمدللہ وٕنکیٚنس دِوان۔ نامعلوم بندہ خدا 5000، چھوٹی بچی 400 روپیہ، دعائے مغفرت والدہ محترمہ، پروردگارا کرُس کروٹ کروٹ جنتس اندر جاے۔ نامعلوم 5000 رۄپیہِ۔ از طرفہِ خاتوٗن 100 رۄپیہِ طلبِ اولاد، رۄب کٔرِن بے اولادن اولادِ صالح عطا، ییٚمِس ہمشیرس تہِ کٔرِن اولادِ صالح عطا۔ بیٚیہِ تہِ چھِ 500 رۄپیہِ اولاد سٕنٛدِ طلبہٕ خٲطرٕ، پروردگارا کرُس اولادِ صالح عطا۔ نامعلوم 150 رۄپیہِ دعایہِ خیر، نامعلوم بندی 500 رۄپیہِ دعایہِ خیر، نامعلوم بندہ خدا 500 رۄپیہِ دعایہِ خیر، نامعلوم 100 رۄپیہِ دعایہِ خیر، نامعلوم 100 رۄپیہِ، نامعلوم 300 رۄپیہِ، نامعلوم 100 رۄپیہِ، نامعلوم 100 رۄپیہِ۔ گولڈن رنگ، یُس زن سیکرٹری یوٗنٹ اکھ عدد، با دعائے شفا، رۄب کٔرِن سیکرٹری صٲبس شفایہِ کاملہ، شفایہِ عاجلہ تُہنٛدٮ۪ن بیمارن سان۔ بیٚیہِ تہِ آمُت یورٕ کینٛہہ چندٕ، رۄب کٔرِن یِہُنٛد شفا، رۄب کٔرِن یِمن شفایہِ کاملہ، شفایہِ عاجلہ سارنٕے بیمارن سان۔ گولڈن رنگ اکھ عدد، رۄب کٔرِن یِہُنٛد نذرانہٕ قبوٗل۔ محمد عباس لون پہلگام پٮ۪ٹھ 1000 رۄپیہِ، نثار احمد لون پہلگام پٮ۪ٹھ 500 رۄپیہِ، نامعلوم بندہ خدا 700 رۄپیہِ دعایہِ خیر، نامعلوم بندی 100 رۄپیہِ دعایہِ مغفرت خاوند۔ پروردگارا سارنٕے یِمن شوہر گُزریومُت تِمن کر کروٹ کروٹ جنتس اندر جاے، یِمن گرِکۍ گُزریمٕتۍ تِمن کر جنتس اندر جاے۔ نامعلوم بندہ 100 رۄپیہِ، بیٚیہِ چھُ بندہ خدا پہلگام پٮ۪ٹھ 500 رۄپیہِ، بندہ خدا پہلگام پٮ۪ٹھ 500 رۄپیہِ، اکھ عدد گولڈن رنگ۔ رۄب کٔرِن یِمن ہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے، کامیٲبی تہٕ کامرٲنی اندر کٔرنکھ جاے۔